السلام علیکم ورحمۃ اللہ وبرکاتہ۔ نارٕ کِس زدس منٛز آو یہِ مکان ہٮ۪مہٕ۔ یِمو وٲرِداتو تہٕ حٲدثاتو سۭتۍ چھُ انسانس کمر پھٕٹان۔ یہِ چھُ لاچٲری ہُنٛد تہٕ بے بسی ہُنٛد عالم۔ کِتھ کٔنۍ چھُ اکھ نفر، اکھ موج آسان پننِس گرس منٛز بادشاہ سٕنٛدۍ پٲٹھۍ۔ اللہ تعالیٰ سُنٛد قہر چھُ آسان یہِ کہِ یِہوٚے انسان چھُ وتہِ پٮ۪ٹھ آسان پتہٕ فقیٖر۔ یِم تہِ گرٕ وٲلۍ اتھ نارٕ کِس زدس منٛز آیہِ ہٮ۪نہٕ، اللہ تعالیٰ کٔرِن سارنٕے صبرِ جمیٖل عطا۔ کیازِ اکثر چھِ ونان سیرٕ واب ٲسِن مگر ڈیرٕ واب مہٕ ٲسِن کینٛہہ۔ اللہ تعالیٰ مہ ہٲیِن کٲنٛسہِ أکِس یہِ دۄہ ییٚمِس یِتھ کٔنۍ ارمان گژھن خاک پوش۔ اللہ تعالیٰ کٔرِن یِمن گرٕ والٮ۪ن صبرِ جمیٖل عطا، کیازِ یہِ دگ زانہِ سُے ییٚمِس یہِ طوٗفان، ییٚمِس یہِ سہلاب چھُ نٲلۍ گژھان۔ أمِس حظ اوس اوترَے کورِ نِش سُہ تہِ دوٚد سورُے، سُہ جاداد اوس سُہ سامان۔ أمِس چھُنہٕ خانٛدار، یہِ تہِ چھےٚ مۄنٛڈ، یہِ بِچٲر تہِ چھےٚ مۄنٛڈ۔ بہٕ چھَس 18 ؤرین ہٕنٛز مۄنٛڈ۔ ترٛےٚ گرٕ چھِ یِم ییٚتہِ بسان۔ یِمن حظ بہٕ چھَس 18 ؤرین ہٕنٛز مۄنٛڈ۔ واریاہ، یِم چھِ سفید پوش، یِم چھِنہٕ تِم کینٛہہ یِم ہٮ۪کن بیٚیہِ۔ أسۍ چھِ غریٖب واریاہ، أسۍ چھِ غریٖب۔ اوترَے نیٚچوِس اوپن سرجری۔ کوٚت گژھن؟ یِم چھِ 10 12۔ أسۍ چھِ غریٖب، أسۍ چھِ غریٖب۔ یِمن کٔرۍتو ہیلپ کینٛہہ، یِمن کٔرِو وۄنۍ مدد۔ ژٕ وٕچھ، یِمن چھُنہٕ کِہیٖنۍ أنٛدرٕ کوٚڑمُت۔ کیٛازِ أمِس آیہِ اوترَے، یِمن حظ روٗد نہٕ کِہیٖنۍ، یِم چھِ ترٛےٚ گرٕ ییٚتہِ بسان۔ ییٚمِس آیہِ اوترَے نیٚچوِس اوپن ہارٹ سرجری، سُہ تہِ چھُ پیشنٹ۔ ییٚمِس آیہِ اوترٕ ہارٹ سرجری، نیٚچوِس، سُہ تہِ چھُ غریٖب، یِم چھِ غریٖب۔ رٮ۪تھ گوس وۄنۍ۔ یہِ حظ نار درٛاو نہٕ کِہیٖنۍ۔ درٛاو نہٕ کِہیٖنۍ، کِہیٖنۍ درٛاو نہٕ۔ کِہیٖنۍ درٛاوکھ نہٕ یِمن۔ کیٛازِ تُہۍ وٕچھِو پانہٕ تہِ لایِو، تُہۍ وٕچھِو۔ کیٛاہ چھُو گورمٮ۪نٛٹَس اپیٖل کران تُہۍ؟ بس حظ مدد، ہیلپ، ہیلپ، بیٚیہِ کیٛاہ؟ اَسہِ چھُ مدتٕچ ضروٗرت۔ مدد چھُم ضروٗرت، بیٚیہِ کیٛاہ؟ أسۍ چھِ ترٛےٚ گرٕ، اَسہِ کٔرۍتن مدد کینٛہہ۔ أسۍ کَتھ شام موقعہٕ واتہِ؟ وٕنکٮ۪ن وَنکھ پوترٕ ژٕ تہِ یہِ سون، یہِ تہِ وَنم، مگر ٲخٕر چھُ اَسہِ مُصیٖبت۔ چھا؟ گژھن کوٚت یِم وَندٕ رٲژن؟ ژٕ وَن پوترٕ أسۍ کیٛاہ کَرو؟ یہِ چھَنہٕ پَیی، 3 رٮ۪تھ لَگنا، 4 رٮ۪تھ لَگنا۔ یَتھ مکانَس منٛز چھا جاداد واداد سورُے؟ اوترٕ ٲسٕم نہ نِشٲنۍ کورِ۔ وۄنۍ کیٛاہ وَنَے؟ اَسہِ نِیو سُہ یہِ بنٛکَس پٮ۪ٹھ، اَسہِ تَتہِ پیٚیہِ پونٛسہٕ بَرٕنۍ، اَسہِ ٲسۍ نہٕ پونٛسَے۔ اَسہِ اوٚن سُہ واپسٕے، اَسہِ ما چھےٚ پَے یہِ دَزِ۔ تۄہہِ کیٛاہ چھُ ناو؟ مےٚ چھُ ناو صفیہ۔ وٲے خۄدایا۔ کرو۔